السلام علیکم ٹاٹھو بچو بہ حسن سر ہولی گیٹس انٹرنیشنل سکول پہ کلاس فسٹ تو سبجیکٹ کشمیری سون ازیک ٹاپک الف الف کشمیرس من گڈن اثر ون مان یا گڈن حرف اتھ کن انگلشس من اے یا ہندی من اش ییتس پہ کرو شروعات اس سکول من الفس متعلق پورمت تو اس کرو انشاء اللہ یتی پہ بی شروعات بہ پڑ الف ست کم الفاظ بنان کم لفظ بنان بہ پڑ تم ساری اکہ اکہ تو بی پڑ بہ ست ست یہند میننگ تہ انگلشس من مطلب انگلش پہ کیا من لفظن ونان گڈنک لفظ الف ست اخبار اخبار مینز پیپر الف ست امب امب مینز مینگو الف ست اتھ اتھ مینز ہینڈ الف ست ال ال مینز بوٹل گاڈ بہ پڑ بی الف ست اخبار اخبار مینز پیپر الف ست امب امب مینز مینگو الف ست اتھ اتھ مینز ہینڈ الف ست ال ال مینز بوٹل گاڈ بیٚیہِ اَکہِ لَٹہِ دۄہراو بہٕ الفہِ سۭتۍ اخبار اخبار مینٕز پیپر الفہِ سۭتۍ امب امب مینٕز مینگو الفہِ سۭتۍ اتھٕ اتھٕ مینٕز ہینڈ الفہِ سۭتۍ ال ال مینٕز بوٹل گۄڈ تو بچو یِم ٲسۍ کینٛہہ لفظ یِم الفہِ سۭتۍ بنان چھِ مےٚ ووٚن کٲشِر پٲٹھۍ تہِ کیاہ چھِ یِمن ونان تہٕ انگلش پٲٹھۍ تہِ ؤنۍ مےٚ یِہنٛز میٖنِنٛگ بچو مےٚ چھِ اُمید تُہۍ آسنو اصل پٲٹھۍ یِم لفظ امِچ سمجھ سٲری تہٕ تُہۍ کیاہ کٔرِو وۄنۍ کٲم یہِ چھُ کشمیٖری گۄڈنیُکُے پیج چھُ گۄڈنیُکُے سبق چھُ اسہِ تُہۍ کٔرِو وۄنۍ ہوم ؤرک منٛز أتھۍ الفس پٮ۪ٹھٕے آز یاد الفس سۭتۍ کٕم الفاظ چھِ بنان یِم چھِ سٲری لفظ کرٕنۍ یاد نہ صرف کٲشِر لفظ کٕم چھِ بلکہِ یِہنٛز انگلش میٖنِنٛگ تہِ چھِ یاد کرٕنۍ بہٕ چھُس پوٗرٕ اُمید کران اُمید تھاوان تُہۍ أزیُک یہِ سبق آسہِ پوٗرٕ یہِ آسہِ تۄہہِ اصل پٲٹھۍ سمجھ آمُت بہٕ سوزٕ امِچ ہاڈ کاپی تہِ تہٕ ییٚمہِ سۭتۍ تۄہہِ سہل تہٕ آسان گژھِ انشاء اللہ پگہہ پرو أسۍ پتہٕ اگر أسۍ آز الف پوٚر انشاء اللہ پگہہ پرو بیٛاکھ باقٕے وسلام